خۄدایا، کوتاہ نافرمان چھُس بہٕ أمِس مٲلِس؟ یِہُس ؤریَس گوٚو زَن زیادَے ترٛٹھ وٕزٕل یَتھ۔ ژٕ وٕچھ، 7,500 رۄپیہِ گٔے اَسہِ گَرٕ خرچہِ۔ مےٚ چھُنہٕ تَران فِکرِ، نہ ہیٚژ اَسہِ زٔمیٖنا کُنہِ جایہِ، نہ ہیٚژ گٲڑیا۔ یِم 7,500 ہے وٕڑے تہٕ وٕڑے کَتھ؟ او، کیٛاہ ہاو، آز حظ چھُ اِنسانَس دۄہَس 7,500 رۄپیہِ خرچہِ، یہِ چھےٚ پَے؟ بہٕ نا اوسُے 7,500 وَنان، 7,500 کرور۔ کَتھ ہو؟ گٔے نا خرچہِ، یُس گَرٕ خرچہِ، گَرٕ خرچہِ۔ مےٚ چھِ پَے لَگیا وۄنۍ تہِ وۄتھ۔ ییٚتہِ کیٛازِ یِہوٚے پھکھا ہیوٗ، یہِ کیٛاہ؟ ہاو۔ ییٚتہِ بدلی پھکھا۔ یہِ حظ چھِ گرم مسالہٕ، گرم مسالہٕ۔ کَتھ ترٛووُتھ ژےٚ گرم مسالہٕ؟ یہِ ترٛوو نہٕ سِنِس وِنِس باورا۔ ژٕے ہوت چھُکھ بیٚیہِ کران ٹیٖم منٛز لیٹ۔ ژٕ گنٛڈٕ پان کیٛاہ چھُ گوٚب؟ پَکو۔ ژےٚ چھی مِش۔ گۄڈٕ وَن مےٚ بوٗٹھ چھا مےٚ ٹھیٖک؟ او پَکہٕ، ژےٚ چھی ٹھیٖک۔ فوٹو وۄتھِ نا یَتھ منٛز؟ او پَکہٕ، اَدٕ کیٛاہ وۄتھن؟ فوٹو وۄتھن نہٕ، ژےٚ کیٛاہ چھُے باسان؟ وۄنۍ چھُنہ یَژ کٲلۍ گژھُن، یَژ کٲلۍ چھُنہ گژھُن ایٚکسکرشن۔ تی دوٚپ مےٚ اَکھ کَتھ وَنَے، ژےٚ اوسُے لیٹ مین ناو تھاوُن، مِسٹر لیٹ مین۔ کیٛاہ حظ یہِ؟ پَکہٕ کُن، ژےٚ یوتَے چھِ ژیر گژھان۔ مےٚ باسان گۄڈٕ یِمہٕ بہٕ پِشاب کٔرِتھ، پَتہٕ گژھِ وَتہِ۔ مُکُر اِنسان چھُکھ، پَکہٕ کُن، ژیر ہے گوٚو۔ پَکھ تو، یِمَن تہِ گوٚو دۄہ ٹُو ڈوٗر پرٛاران۔ ژےٚ چھِتھ أنۍمٕتۍ یِم، ژےٚ ووٚنُے نا مےٚ گۄڈٕ، یِمَن سۭتۍ نا چھِ مےٚ برابردی۔ تو یِم تہِ چھِ، عامر بھائی تہِ چھُنا بٕتھِ ہوٚتٮ۪ن۔ اَوا۔ کھٔسِو۔ کیٛاہ ہا خٲرٕے چھو؟ ہو، یہِ ہا پھٕٹۍ گٲڑۍ۔ بہٕ کھسہٕ برونٛٹھ کَنہِ۔ ہتا گٲڑۍ ہا پھٕٹ۔ ہو، گٲڑۍ ہا پھٕٹ۔ ہتا بہٕ نا، ژےٚ چھا باسان بہٕ دِمہٕ برونٛٹھ کَنہِ بیٚیہِ کانٛہہ؟ 1 مِنٹ کٔرِو، یہِ چھا وۄنۍ مٲلۍ سٕنٛز گٲڑۍ، مےٚ ہا مارِ مول۔ مےٚ ووت 1.5 گنٹہٕ ییٚتھَس بِہِتھ برونٛٹھ کَنہِ۔ گٔژھِو تُہۍ، بہٕ کھٮ۪مہٕ ییٚتھی بَتہٕ۔ وَلہٕ، وَلہٕ، نیرٕ بیٚہہ۔ أمِس حظ چھُ یِہوٚے ماز دَپان سیُن اَصٕل اَصٕل۔ ژےٚ ووٚنُے نا گۄڈٕ۔ کھٔسِو کُن۔ تۄہہِ چھُو مُکُر عادت۔ تۄہہِ چھُو پٮ۪وان لڑایہِ ژھُن۔ مازَس پیوٚو رَس۔ یہِ چھُ وَنان بیکل، یہِ کیٛاہ ترٛاوٕ بہٕ برٛونٛٹھِم سیٖٹ؟ یہِ چھِ اَسہِ خاندٲنی وراثت۔ ژےٚ چھُتھ لوگمُت یارٕ مَکھرَو۔ او، أمِس ہو لایے بہٕ۔ کیٛازِ؟ مےٚ ووٚنُے ژےٚ گرِ تہِ، مےٚ گژھِ أمِس سۭتۍ لڑ۔ ژےٚ ووٚنُتھ بہٕ، ژےٚ ووٚنُے نا مےٚ، ییٚلہِ ژٕ یہِ آسہِ اَنان، مےٚ ٲسۍ نہٕ اَنان کینٛہہ۔ ہے، ژَنجہِ مول لا، ییٚتہِ گٔژھِو تُہۍ بۄن۔ او، بہٕ تہِ وَنَے اَکھ کَتھ، ژٕ ترٛاو نہٕ وۄنۍ یہِ خوٗنہٕ مہراز۔ آ، ییٚتہِ آسن مےٚ بٔنٛگرِ لٲگِتھ۔ او، وَن أمِس سِگریٹ نہ زٲلۍ زِ، مےٚ آسہِ پَتہٕ یہِ دود کران۔ أمِس حظ چھُ پَتہٕ مول۔ آسہِ تہِ چیوٚن سِگریٹ، مَتہٕ چیٚیہِ تہٕ أسۍ چَمو نا۔ او، بدل چیٖز چھُنہ، أمِس چھُنہ گرِ مول کران پَتہٕ بے عزتی۔ ژھۄپا، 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 پاپہٕ کران فون۔ ہیلو۔ آ، یہِ کیٛاہ پکان چھِ، درٛاے، درٛاے۔ اظہر، زال سِگریٹ جلدی۔ زال، زال سِگریٹ جلدی۔ کیٛاہ حظ چھُ؟ مول کران فون، تۄہہِ کیٛاہ گوٚوٕ؟ مگر اکھ کتھ وَنَے، ژےٚ تہِ حظ چھُے یہِ مول پَتَے روزان۔ وٕچھ تا، وٕنہِ کٔڑۍ نہٕ اَسہِ زٕ قدم تہِ سفر۔ آ، وٕنۍ درٛاے گرِ۔ مگر اکھ کتھ وَنَے، ماہی عامر کیٛاہ گٮ۪وان؟ بہٕ وَنو اکھ کتھ، مول مَرِ، مگر بہٕ دۄنوَے آسہٕ تۄہہِ سۭتۍ زٕہٕنۍ۔ تالو کتھ چھِ وۄنۍ یِمو چھاونہٕ۔ اکھ کتھ وَنَے بہٕ، نمبر دِمَے بہٕ کٲنٛسہِ نتہٕ کٲنٛسہِ۔ کٔمۍ سُنٛد؟ بہٕ وَنَے شامَن ہُمِس بابی، بہٕ دَپَس، ہے۔ کٔمۍ سُنٛد بابی ؤژھیو ترٛٹھ نہٕ مےٚ تھۄکھ تٔمۍ سٕنٛدۍ تیٚلی۔ ہوٹل چھُ ییٚتھَس وٕنہِ دٔچھنہِ اَنٛدٕ، اَتٮ۪ن رُکٲوزِ۔ چھِ پَے، ہُہ کیٛاہ، ہُتٮ۪ن چھُ ہوٹل، مگر اَکھ کَتھ وَنَے، پَتہٕ چھے ژےٚ یِمَن ہوٹلَن ووٹلَن ہٕنٛز پَے پَتہ، پونٛسہٕ کَڑِ ہا نہٕ یہِ چَندٕ۔ کیٛاہ گاورا، کیٛاہ گوٚوُے؟ پوٚز چھُ عامر بھائی۔ ہتو کیٛاہ گوٚوُے؟ پونٛسہٕ کَڑِ ہا نہٕ یہِ پننہِ چَندٕ۔ فُل، فُل، فُل۔ پَکھ ژٕ۔ وَلہٕ، باورا ہوٹل۔ مگر بہٕ وَنَے اَکھ کَتھ۔ سیُن رَٹنہٕ برونٛٹھ کٔرۍ زِ اَکھ چیٖز کٲم۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھا؟ ییٚتہِ کُس حظ منیجر؟ تُہۍ چھِو حظ؟ اچھا، تُہۍ ؤنۍ تو مےٚ، یِم چھا، کیٛاہ چھِ، یَکھٕنۍ چھا؟ آ، بِلکُل۔ کۄرمہٕ؟ بِلکُل۔ کباب؟ بِلکُل۔ کانتی؟ آ۔ میتھ؟ آ۔ رۄپیَن 20 تھایَکھ میتھ۔ بیٚیہِ کٔرۍ زِ کٲم، گنٛڈٕ پھٔلۍ زٕ تھٲیزِ۔ کۭتِس؟ 20۔ یہِ 20ٕے ہا؟ نو۔ تہٕ وۄتھ یا برٛٮ۪کھ 20ٕے، مےٚ چھِ کیٛاہ کَرِ؟ تھایَکھ رۄپیہِ ساسَس کھنٛڈَس ژٕ سامان۔ اَمے ییٚتی پونٛسہٕ چھُ یہِ دِوان۔ نو، پونٛسہٕ نا چھِ مےٚ۔ مےٚ چھُ کوٚرمُت، مےٚ ووٚنُے ژےٚ گۄڈَے مےٚ۔ اَکھ کَتھ وَنَے، مو منٛدچھاو ییٚتہِ، ییٚتہِ چھِ یہِ سٲری أمیٖر شخص۔ نو، اَدٕ أمیٖر شخص چھِ أسۍ کیٛاہ پانہٕ مَروا؟ تھاو سا وۄتھ، وۄنۍ کیٛاہ چھِ تھاوُن؟ تھاو ژیٖٹِنۍ، رۄپیَن 10 ژیٖٹِنۍ۔ ہے، ژیٖٹِنۍ ہا؟ ہے، وۄتھ سا۔ ژیٖٹِنۍ نا باورا۔ تھاو ژیٖٹِنۍ، بیٚیہِ تھاو کباب زٕ۔ ژیٖٹِنۍ تھاو 20 رۄپیَن۔ بیٚیہِ ہاو یِمَن کباب زٕ، ہاو کُے ہوت، تِمَن تُلو فوٹو زٕ، پَتہٕ کھٮ۪ن فوٹو زٕ۔ مےٚ نا چھُ پونٛسَے، مےٚ ووٚنُے گۄڈَے۔ یہِ کیٛاہ چھُ؟ ژیٖٹۍ ڈَبہٕ۔ کۭتِس چھُ؟ وۄکھلٕچ ژیٖٹِنۍ تہِ وۄکھلٕچ، اَسہِ چھِنہٕ یہِ کھٮ۪ونٕے، اَسہِ حظ چھِ وۄکھلَس عادت۔ اَتھَس کیٛاہ رَٹو، اَتھَس کیٛاہ؟ ہے، ژھۄپہٕ کٔرِتھ 200 حظ چھِ کَڑٕنۍ، یہِ چھُ ہُتہِ تہِ رۄپیہِ 1000 خرٕچ کَرُن، ییٚتہِ تہِ۔ ہَتو وۄتھ ژٕ، ژٕ کیٛاہ کھٮ۪کھ ژٕ یہِ ژیٖٹِنۍ؟ وۄنۍ اَسہِ تہِ چھِ کھیوٚنُے۔ ہُتٮ۪ن وٕچھو سبزی وول، ہاکھ أنۍمو مٔلی۔ کٔرۍ جگ اَکھ۔ یہِ لَگہِ تہِ سرٛان کَرنَس۔ مگر اَکھ کَتھ وَنَے۔ مگر یہِ آو ماجہِ ہٕنٛزرِ قہر یہِ آو۔ مطلب، تۄہہِ ووٚن نارٕ ترٛٹھ تہٕ گۄڈٕ گٔے ڈُلہٕ۔ ہاے، ہسا، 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 زنٛگہٕ وَٹھ۔ مہربٲنی کٔرِتھ، مےٚ وٕچھ یَکُن حُکُم، أسۍ ہے وَتہِ بۄن ؤتھمٕتۍ چھِ۔ مہربٲنی کٔرِتھ چھِ اور۔ سیوٚد چلاو۔ وٕچھ، تُہۍ کَتھ چھُکھ وٕچھان پَتھ؟ تُہۍ کیٛاہ دٔلیٖل چھو؟ پَتھ کُن کیٛاہ چھُے باورا؟ پَتھ کُن۔ بہٕ اوسُس گَرِ کَڑان ٹیٖل۔ کَڑ۔ ژےٚ نَے چھُے حقٕے کانٛہہ وٕچھنُک۔ تُل، کوٚرُتھ۔ بہٕ اوسُس گَرِ ٹیٖل کَڑان۔ تُل، پَکھ وۄنۍ۔ لوٚت کر، لوٚت کر، لوٚت کر، دُکانو، دُکانو۔ اَتھ حظ دُکان، دُکان، کر، کر، کر۔ ہیٚرٕ کَنو رَٹو۔ ہتا ییٚتہِ چھِ اورٕ نہ ہیٚرٕ پَتہٕ دُکانٕے۔ آ، ییٚتہِ رَٹو۔ ہاو۔ لاگ اَندَس کُن۔ مگر اَکھ کَتھ وَنَے، اَصٕل اَصٕل أنۍ زِ کینٛہہ، ہاں؟ پَکھ ژٕ، وَس ژٕ۔ تُل سا، ؤسِو۔ رُک۔ کیٛاہ سا ہے راج، ٹھیٖک چھُکھ؟ لَگیو اَوا، لَگیو اَصٕل پٲٹھۍ۔ ژٕ کیٛاہ ہو کران؟ چون اوپینین چھُ صحیح آسان، نو؟ بیٚیہِ اوسُے مےٚ گۄڈٕنیتھٕے پروبوَس پٮ۪ٹھ پَنٕنۍ اوپینین دِژمٕژ، مےٚ وٕنکیٚن آز یِن لَچھَن منٛز پونٛسہٕ۔ یہِ پروبو کیٛاہ گوٚو؟ یہِ حظ چھُ سُہ اَکھ پلیٹ فارم یَتھ پٮ۪ٹھ ژٕ پَنٕنہِ انٹرسٹ حساب کیٹَگری سِلیکٹ کٔرِتھ یَس آر نوَس منٛز جواب دِتھ بٔڑۍ بٔڑۍ ریوارڈ ہیٚکَکھ زیٖنِتھ۔ مان تہٕ ژٕ، چون انٹرسٹ چھُ فاینانسَس منٛز، یوٗٹیوٗبَس منٛز، کِرکَٹَس منٛز، کُنہِ تہِ منٛز، أتھۍ منٛز یِن ژےٚ سوال تہٕ اَمی سۭتۍ ہیٚکَکھ ژٕ پونٛسہٕ زیٖنِتھ۔ نو، یہِ چھا ٹرسٹڈ ایپ؟ بِلکُل، اَتھ پٮ۪ٹھ چھُ وٕنکیٚن 1 کرور لُکھ پَنٕنۍ اوپینین دِوان تہٕ زینان دۄہَے دۄہَے پونٛسہٕ۔ یوٗز کِتھ پٲٹھۍ کَرہون؟ وٕچھِو، سوال چھُ، will India win the second test match versus West Indies? مگر اکھ کتھ وَنہٕ، مےٚ ہا باسان انڈیا زینہِ، تَلو ژٕ کر یَس أتھۍ پٮ۪ٹھ۔ آ، اگر ژٕ پننِس اوپینینس پٮ۪ٹھ چھُکھ نا واریاہ شور، ژٕ ہیٚککھ امِچ کوانٹِٹی انکریز تہِ کٔرِتھ۔ اہن، ژٕ وَن تہٕ مےٚ، ییٚلہِ وۄنۍ بہٕ زینہٕ تہِ، پونٛسہٕ کِتھ پٲٹھۍ گژھن مےٚ وِڈرا؟ پونٛسہٕ اتھ منٛز جمع کرٕنۍ تہٕ وِڈرا کرٕنۍ چھُ واریاہ آسان۔ گوٗگل پے، پے ٹی ایم، کارڈ سۭتۍ ہٮ۪کو أسۍ اتھ منٛز پونٛسہٕ جمع تہِ کٔرِتھ تہٕ وِڈرا تہِ کٔرِتھ۔ مگر ژےٚ ہا ووٚن مےٚ صحیح ایپلِکیشنہِ مُتعلِق، مےٚ نہ گژھِ نہٕ پنٕنۍ اوپینین وۄنۍ غلط کینٛہہ۔ تُہۍ تہِ گٔژھِو جلدی، ڈسکرپشنس منٛز چھو لنک، ڈاؤن لوڈ کٔرِو۔ اگر تُہۍ سانہِ لنک سۭتۍ ڈاؤن لوڈ کٔرِو، تۄہہِ میلنو 50 رۄپیہِ۔ ڈاؤن لوڈ کرو، پروبو کرو۔ السلام علیکم۔ وعلیکم السلام۔ وَنہٕ۔ ؤنِو۔ کیٛاہ تُلکھ یہِ ژےٚ دِل وَنی؟ بہٕ چھُس پِکنِک آمُت، مےٚ کٔڑۍ پَنٕنۍ رۄپیَس 300۔ نہ لَگہِ، مےٚ ما چھِ پونٛسَے چَندَس، نَتَے بہٕ وَنہٕ ہا۔ بہٕ دِمہَس نَتہٕ آرڈر، اگر مےٚ پونٛسہٕ آسہِ ہن۔ اَسہِ کۄس غلطی گٔے ژٕ اَکھ تیٚلہِ اَسہِ سۭتۍ؟ نہ، مےٚ دِتۍ نا 500 گَرِ، تِم گٔے وَدٕر کَن۔ 500 دِتۍ مےٚ گَرِ۔ 500 حظ چھےٚ ٹھُلہٕ ٹرٛے یِوان ہَتہٕ۔ گٔژھِو گۄڈٕ یہِ لَگَے مَشوَرٕ کٔرِتھ کیٛاہ چھُ اَسہِ ہسا چھُ کٔرِتھ، دِ سا ڈِو۔ اگر بِل دی حظ ژٕ، بہٕ کَرٕ تیٚلہِ آرڈر۔ کَر تُلہٕ۔ ژٕ دِکھا پونٛسہٕ؟ اَوا، اَوا، ہورٕ چھُ بیٛاکھ۔ بیٚیہِ سا ڈِو اَکھ، لیز ژور، کُرکُرے پانٛژھ، پنجابی تڑکا ستھ۔ ٹھیٖک۔ یِم کیٛاہ چھِ اَتھ وَنان، اینرجی ڈرٛنک ستھ، سِگریٹ ژور۔ 100 رۄپیہِ۔ ژَٹ تیٚلہِ یِمَن یہِ ژور پور سارنٕے، اَکھ اَکھ دِ پرٛٮ۪تھ کُنہِ منٛز وۄنۍ۔ ٹھیٖک۔ اَوا۔ ژےٚ کَریٛا دُکانٕے آرڈر؟ کر صبر۔ مےٚ دوٚپ أمۍ ووٚن، بہٕ گٔیاو دِل خۄش۔ دِل گٔیاوٕے خۄش، لُکن سۭتۍ خوٗنَس کَرِ ہاکھ مَزٕ۔ دِلُک ٹایم۔ بسم اللہ کٔرِتھ سورُے سامان تھوٚو یہِ۔ 1 منٹ کر، بہٕ کر اَتھ کیلکُلیٹ۔ بولڈ فلیک۔ بہٕ کر اَتھ گولڈن پوٗرِو۔ بولڈ فلیک، لانگ رٔٹِو اکھ۔ رُکو نہ، گۄڈٕ دِ یَتھ حساب کرنہٕ۔ سِگریٹ ڈٔبِو۔ سِگریٹ رٔٹۍ۔ مےٚ باسان، کر حظ ٹوٹل، اکھ تہِ تُلو۔ اَتھ ہا کوٚر مےٚ 3560 رۄپیہِ کھژ یِم۔ 3560 رۄپیہِ۔ یِہُس 3560 ترٛاوس بہٕ اورٕ یورٕ۔ کیٛاہ ہا گوٚوُے؟ 60 ہٮ۪کو بہٕ دِتھ، 3500 دِیَس پانے۔ وۄتھ، وۄتھ تھوٚد ہا تہٕ أسۍ چھِ کران پانے ٹرانسفر، مہٕ کٔرِو۔ اَے لَگیو، اَے لَگیو۔ جناب، أسۍ یِمو دٔگۍ نانَن سۭتۍ، ہو۔ تُل سا، وٲتی۔ وٲتی، وٲتی۔ آ، أسۍ چھا وٲتۍ، پونٛسہٕ کٲنٛسہِ تھاوان؟ وٲتۍ، وٲتۍ۔ اگر أسۍ زندگی منٛز تھوٚمتُے وۄزُم چھُنہٕ اَسہِ۔ اگر أسۍ ژےٚ تَتھ وۄتھ، تیٚلہِ گژھِ اَسہِ گرٕ پتہٕ گرٕ وُگرٲے۔ نو، بیکلا، بہٕ چھُسو تُلنَس وُلنَس۔ پَکو کُن۔ آرڈر دِنَس۔ تُلِو۔ اوس واتان۔ لَتھ کر، لَتھ کر۔ بیٚیہِ ژےٚ گۄڈَے لَگہِ ہا ووٚنُے یَتھ لاگہِ روٗد۔ خۄدایا۔ خۄدایا، ینتہٕ نٮ۪کس کرشن۔ یہِ کیٛاہ روٗد باران۔ ؤنِو ما وۄنۍ کٕمن مُصیٖبتن دوران؟ نہ، أسۍ ہے چکرس آیے۔ نو، چکرس ہے گژھو، چکرس گژھو۔ نہ، وۄنۍ گژھو نہ، بتہٕ کھٮ۪مو تہٕ اکھ کتھ یِمو۔ وَنَے، تُہۍ پرٛٲرۍزیو ییٚتنٕے، ہاں؟ کیٛازِ؟ بہٕ یِمہو گرِ گٲڑۍ ترٛٲیِتھ، سہلاب زَنا، بہٕ تھاوٕ گٲڑۍ گرٕ۔ ہتاو نہ، پتہٕ وسہٕ ہا پیدل۔ یَپٲرۍ چھِ سڑک یَپٲرۍ سیوٚد۔ آب چھُکھ نہ وٕچھان؟ نو، آب چھُ ہۄپٲرۍ، کۄل چھُ ہۄپٲرۍ، یَپٲرۍ گوٚو۔ مےٚ تہِ ہا بوٗزیٛا، مےٚ چھا چھَس ما چھا یَپٲری گژھان؟ بوز، 500 پھَلنی تۄہہِ۔ رۄپیَس 500، 500 پھَلنیو۔ دِکھا، وَن جلدی۔ گوٚبری، چھَس ما چھا یَپٲری گژھان؟ یَتھ کیٛازِ لوگُن روٗد؟ یہِ چھِ تُہٕنٛزٕے سٲزِش۔ چلو، بہٕ اَدا، اَدا، لٔت کَرِ وۄنۍ۔ اَدا، لٔت کَرِ وۄنۍ۔ ہا، اَدا، لٔت کَرِ وۄنۍ۔ اَدا، لٔت آو۔ لٔت۔ کَر نِیو، کَبَر۔ تۄہہِ ترٛایو بہٕ بیٖج مَجدار ہوٚتٮ۪ن۔ مجبوٗر لاچار اِنسان۔ یہِ اوس کُس ژٕے کرٛٮ۪کھ دِوان؟ اَدٕ، اَدٕ کیٛاہ حظ؟ یہِ چھُ ہوٗن منٛگان۔ ہے، وٕچھ یہِ ترٛٹھ۔ اَدا لٔت کر، لٔت کر۔ اَدا نہ بَنٲیِو تہِ۔ یہِ ژھانٛڈِ ہن نہ۔ کھوٚتسٕے گاڑِ۔ یوٗت ژےٚ بہٕ پیدل اوٚن۔ مگر اکھ کتھ۔